میانیو عزیزو، اوٚتام بوٗز تۄہہِ أکِس ماجہِ ہٕنٛز کۭژاہ چھِ شفقت آسان پننِس اولادس پٮ۪ٹھ۔ مگر علماء کرام فرماوان، فرمان اگر 70 ماجن ہٕنٛز شفقت رلاوو، اگر 70 ماجن ہٕنٛز شفقت رلاوو، تمہِ کھۄتہٕ زیادٕ چھُ رۄب کران محبت اُمتِ محمدس سۭتۍ۔ رۄب نہ چھُنہٕ یژھان میٲنِس نبی سُنٛد اُمتی گژھِ جہنمس گژھُن۔ رۄب نہ چھُنہٕ قطعاً یہِ برداشت کران میٲنِس نبی سُنٛد اُمتی گژھِ جہنمس اندر واتُن۔ توے ٲسۍ یژن وقتاً فوقتاً دوٚپُن، شبِ برات تہِ دِمو، شبِ قدر تہِ دِمو، شبِ جمعہ تہِ دِمو، مگر تُہۍ بٔنتو منگن وٲلۍ۔ دوٚپُس کر مےٚ گۄناہان عظیٖم، استغفر اللہ۔ کر مےٚ گۄناہان عظیٖم، استغفر اللہ۔ ژٕے چھُکھ غفور رحیٖم۔ استغفر اللہ العظیم، استغفر، استغفر اللہ العظیم، استغفر اللہ العظیم، استغفر۔ راتس دۄہس اعمالِ بد، راتس دۄہس، راتس دۄہس کٔرمٕتۍ مےٚ چھِم بے حد و واد، کٔرمٕتۍ مےٚ کِبر و ریا، بخل و حسد، کِبر و ریا۔ استغفر اللہ العظیم، استغفر، استغفر اللہ، استغفر اللہ، استغفر اللہ۔ پانو کھوو خٲمی کٔرٕم، پانو عمرِ گِرامی راورم، عمرِ گِرامی۔ ہٮ۪تھ سوداہس بٲزی ترم، ہٮ۪تھ سوداہس۔ استغفر اللہ، استغفر اللہ، استغفر اللہ، استغفر اللہ، استغفر اللہ، استغفر اللہ۔ امہِ نفسہٕ کی زالن وولُس، امہِ نفسہٕ، امہِ نفسہٕ کی زالن، دیٖنَے بہٕ ایٖمانَے ڈولُس، دیٖنَے، دیٖنَے بہٕ ایٖمانَے۔ اتھ قٕسمتس کُن بہٕ ژوٚلُس، اتھ قٕسمت۔ استغفر اللہ، استغفر اللہ، استغفر اللہ، استغفر، استغفر الله تعالى ربي من كل ذنب۔ أستغفر الله تعالى ربي من كل ذنب۔ أستغفر الله تعالى ربي من كل ذنب وأتوب إليه۔ أستغفر الله تعالى ربي من كل ذنب أذنبته عمدا أو خطأ أو سرا أو قولا أو جهرا أو فعلا أو علانية، وأتوب إليه من الذنب الذي أعلم و ومن الذنب الذي لا أعلم، إنك أنت علام الغيوب وستار العيوب وغفار الذنوب وكشاف، ولا حول ولا قوة إلا بالله۔ دپُس خداوندا، خداوند۔ نہ، سٲری پٔکِو برونٛہہ برونٛہہ، بیٚیہِ پٔرِو بُلند آوازِ منٛز سٲری۔ خداوند، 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 بعزت حضرت ذوالجلال تو بازگشتم توبہ کردہ، توبہ نصوحا۔ يا أيها الذين آمنوا توبوا إلى الله توبة۔ بیزار گشتم، پشیمان شدہ، رسوا شدہ، از کفر کافران سر نو مسلمانی قبول کردم بصدق دل۔ میں خوانم أشهد أن لا إله إلا الله لا شريك له ونشهد أن۔ کر مےٚ گۄناہان عظیم، کر مےٚ۔ استغفر الله، استغفر الله، استغفر الله، استغفر الله۔ امی نفس کی زالن وولوس، امی نفس۔ یا اللہ، یا اللہ، یا اللہ، یا اللہ۔ یا رب، بہٕ منٛگے منٛگی ژٕ بوز تہٕ۔ یا رب، بہٕ منٛگے منٛگی ژٕ بوز تہٕ مغفرت مےٚ کر تہٕ کیٛاہ گژھِ؟ یا اللہ۔ یا اللہ، یتھ جماعتس منٛز کۭتیاہ سفید ریش بزرگ چھِ بیٚہوان۔ یتھ جماعتس منٛز کۭتیاہ لۄکٕٹۍ بچہِ چھِ بیٚہوان۔ أکۍ سُنٛد یی ناو سانہِ رۄبا۔ ییٚلہِ أسۍ پننٮ۪ن گۄنہن کُن نظر ترٛاوان چھِ، أسۍ چھِ تمام حد کٔرمٕتۍ پار۔ ییٚلہِ أسۍ پننٮ۪ن عملن کُن نظر ترٛاوان چھِ، أسۍ چھِ تمام حد کٔرمٕتۍ پار۔ مگر رۄبا، اَسہِ چھُے نا بوٗزمُت قرآنس اندر چھُنا چون فرمان، قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله۔ رۄبا، أسۍ چھِ نا یِہے اُمید ہٮ۪تھ آمٕتۍ۔ ییٚمہِ ساتن سُہ قوم آیو چٲنِس محبوب سٕنٛدِس دربارس اندر، امہِ پتہٕ لاجے تِمو پنٕنۍ پنٕنۍ گۄناہ کرٕنۍ بیان در دربارِ محمد عربی۔ امہِ پتہٕ گوٚو جبریٖل نٲزِل۔ یِمو ٲسۍ گۄناہ کٔرمٕتۍ حد کھۄتہٕ زیادٕ، مگر رۄبن کوٚر امہِ باوجوٗد تہِ جبریٖل نٲزِل، دوٚپنس، اے میانہِ محبوب، قل، فرماو حض یا رسول اللہ، يا عبادي الذين أسرفوا على أنفسهم، فرماو حض یِمن میانٮ۪ن بندن۔ یعنی گۄناہ کرنہٕ پتہٕ تہِ ووٚن نہٕ ژےٚ تِمن، اے میانیو بندو۔ میانیو عزیزو، تام بوٗز تۄہہِ أکِس ماجہِ ہٕنٛز کۭژاہ چھِ شفقت آسان پننِس اولادس پٮ۪ٹھ۔ مگر علماء کرام فرماوان، فرمان، اگر 70 ماجن ہٕنٛز شفقت رلاوو، اگر 70 ماجن ہٕنٛز شفقت رلاوو، تمہِ کھۄتہٕ زیادٕ چھُ رۄب کران محبت اُمتِ محمدس سۭتۍ۔ رۄب نہ چھُنہٕ یژھان میٲنِس نبی سُنٛد اُمتی گژھِ جہنمس۔ رۄب نہ چھُنہٕ قطعاً یہِ برداشت کران، میٲنِس نبی سُنٛد اُمتی گژھِ جہنمس اندر واتُن۔ توے ٲسۍ یژھان وقتاً فوقتاً دوٚپُن، شبِ برات تہِ دِمو، شبِ قدر تہِ دِمو، شبِ جمعہ تہِ دِمو، مگر تُہۍ بٔنتو منگن وٲلۍ۔ مگر ییٚلہِ نہٕ یوٗت کٔرِتھ اَسہِ مغفرت بنہِ، مےٚ ؤنۍتو، أسۍ کَمہِ بُتھِ گژھو کھڑا قیامتٕکۍ دۄہ نبی سٕنٛدِس دربارس؟ اَسہِ ما دَپہِ تَتہِ نبی، دوٚپُن، نبی، آے گۄناہ گار اُمتی، شبِ برات تہِ دیٛانومَے ژےٚ، شبِ قدر تہِ دیٛانومَے، مگر تیٚلہِ تہِ توٚگُے نہ پَنُن خۄدا تہٕ نبی ژھانٛڈُن۔ اَسہِ کُس جواب؟ قیامت چھُ دوٗر، مگر ییٚلہِ قبرِ منٛز کھڑا گژھِ محمد عربی، واقعی قبرِ منٛز یی رسول کریم۔ تتہِ نہ یی نہٕ وننہٕ وۄنۍ چون نبی کُس چھُے، قسم بخدا، یا چھِ اپُز ونان لُکھ۔ تتہِ یی وننہٕ، ما تقول فی حق هذا الرجل، ون ییٚمِس نبیَس مُتعلق کیٛاہ اوسُکھ ونان؟ یہِ چھا نہٕ زانان؟ یہِ چھا نہٕ زانان؟ تتٮ۪ن گژھِ یہِ کھڑا رسول کریم۔ تِکیٛازِ ما تقول فی حق هذا الرجل، یِم عربی زانن وٲلۍ آسن۔ هذا چھُ لگان تٔمِس یُس برٛونٛہہ کنہِ آسہِ۔ ون ییٚمِس مُتعلق کیٛاہ اوسُکھ ونان؟ اَسہِ کُس جواب چھُ؟ أسۍ کیٛاہ وَنو؟ یُس شراب سٲنۍ نبیَن حرام کریو، یُس چرس سٲنۍ نبیَن حرام کریو، اَسہِ دِژٕ تٔتھۍ جاے۔ یُس بے حیٲیی سٲنۍ نبیَن حرام کٔرِ، اَسہِ بنٲو سۄے پنٕنۍ زیٖنت۔ أسۍ کَمہِ بُتھِ گژھو کھڑا؟ ما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا۔ ییٚمہِ نِش یہِ کینٛژھا عطا کَرِوٕ جناب محمد عربی تہِ رٔٹِو، مگر وما نہاکم عنہ فانتہوا، ییٚمہِ نِش منع کَرِوٕ رسول کریم تہِ ترٛٲیِو۔ اَسہِ کیٛاہ کوٚر؟ اَسہِ کوٚر اُلٹہٕ۔ اَسہِ روٚٹ تی ییٚمہِ نِش منع کَرِوٕ رسول کریم، اَسہِ ترٛوو تی یہِ دِژیو رسول کریم۔ بیٚیہِ تہِ چھِ أسۍ پننِس پانس ونان، یُتھ چھُس، یُتھ چھُس، توتہِ چھُس چونُے۔ اس کے پیچھے دلیل ہونی چاہیے، دلیل۔ اس دعوے کے پیچھے دلیل ہونی چاہیے۔ اچھا واقعی پننٮ۪ن گرن منٛز جاے دِژمٕژ جناب محمد عربیَن کِنہٕ کینٛہہ؟ اچھا واقعی حق تھاوان یہِ وننُک کہِ یِتھ چھِ، تِتھ چھِ؟ مگر دپُس، دپُس، یا رب، بہٕ منگے منگی ژٕ بوز تام، مغفرت مےٚ کر تام، کیٛاہ گژھی؟ دپُس، یا اللہ، یا اللہ، یا رب، بہٕ منگے منگی ژٕ بوز تام، مغفرت مےٚ، مغفرت مےٚ کر میانہِ رۄبا، بہٕ چھُس سٮ۪ٹھاہ بوٚڑ گۄناہگار، بہٕ چھُس بوٚڑ بارٕ گۄناہگار، مےٚ چھے نہٕ پننِس پانس منٛز کانٛہہ نیکیا نظرِ گژھان۔ مےٚ چھُے نہٕ کِہیٖنۍ کوٚرمُت حٲصِل، مےٚ کٔر عُمر ضایع۔ سٲری کرن پننہِ پننہِ آیہِ، سٲری کرن پنُن، یہِ چھِنہ سٲری اتھ منٛز مُلوث۔ چاہے کانٛہہ نوجوان وٕنکٮ۪ن چھُ، أمۍ تہِ کٔر پنٕنۍ جوٲنی ضایع۔ چاہے کانٛہہ بُزرگی چھُ ووتمُت، أمۍ تہِ کوٚر لۄکچار پٮ۪ٹھ بُزرگی سٲرٕے ضایع۔ حٲصِل نہٕ کِہیٖنۍ نہٕ حٲصِل۔ صرف دعویٰ۔ حٲصِل نہٕ کِہیٖنۍ۔ نہ، یہِ چھُسا بٕے وَنان کِنہٕ یہِ چھُ واقعی؟ لہذا چھُ پننہِ پننہِ جایہِ سارنٕے رجوع کرُن پننِس خۄدایَس کُن۔ تِکیٛازِ شب تہِ ووتُن اختتامَس۔ ییٚلہِ أسۍ ییٚتہِ تہِ ژھٔری نیرو وۄنۍ، نہیں، کچھ حاصل کر کے جاؤ، انشاءاللہ۔ کچھ لے کے جاؤ۔ کینٛہہ حٲصِل کٔرِتھ گژھو أسۍ نیرٕنۍ، انشاءاللہ۔ دوٚپُس، یا رب، أسۍ چھِ ژےٚ نِش معٲفی منٛگٕنۍ۔ اَسہِ چھے نہٕ سۄ زبان، أسۍ کَمہِ آیہِ کرو اظہار؟ اَسہِ چھے نہٕ سُہ دِل، سون دِل کِتھ پٲٹھۍ مانہِ؟ مگر رۄبا، اَسہِ کر تہٕ سۄ زبان عطا، یۄس چٲنۍ شُکر کرِ ہا۔ اَسہِ کر تہٕ سُہ دِل عطا، یَتھ منٛز چٲنۍ معرفت بسہِ ہا۔ یا رب، بہٕ منٛگے منٛگی ژٕ بوزتم، مغفرت مےٚ۔